اللهم صل۔ شروٗعات رَٹو گۄڈٕ أسۍ وۄنۍ حضرت پۄپھ دید حضرت صفیہ بنت عبدالمطلب۔ عبدالمطلبس گٔیہِ لڑکی حضرت صفیہ، نبی کریمن صلی اللہ علیہ وسلمن گٔے پۄپھ۔ گٔے نا؟ بٕڈِ بب سٕنٛز لڑکی گٔے پۄپھ۔ بٕڈِ بب سٕنٛز لڑکی گٔے نا پۄپھ۔ بٕڈِ بب سٕنٛز کوٗر، سۄ گٔے مٲلِس بیٚنہِ۔ أمِس کیٛاہ واتہِ لڑکس؟ پۄپھ۔ اوے چھُ آمُت صفیہ بنت عبدالمطلب چھُ نامِ مبارک أمِس، رضی اللہ عنہا۔ یہِ کیٛاہ واتہِ سٲنِس نبی صٲبس؟ ولما نُئیا بوصال رسول اللہ، ییٚمہِ ساتہٕ أمِس نُئیا، موت کی خبر دینا، موتٕچ خبر ییٚمہِ ساتہٕ آیہِ، انتقال، دوٚپُس صفیہ، نبی صٲبن اوس نا فرمومُت، ژٕ مو بامبر، تِمو اوس نا فرمومُت، أسۍ تہِ ترٛاوو پردٕ، سُہ وقت ووتُے ٲدۍ۔ یِہوٚے آیہِ ودان ودان، أمۍ پوٚر مرثیہ۔ کیٛاہ پٔرٕن؟ مرثیہ۔ مرثیہ چھِ تَتھ وَنان، کُنہِ دۄہ وَنو اِنشاءاللہ نوحہ کیٛاہ گوٚو، کَمہِ طریٖقہٕ مرثیہ کیٛاہ گٔے، اَمہِ خٲطرٕ چھِ آسان امتحانات پاس کٔرمٕتۍ طالب علمن۔ یوٗت نہٕ أمۍ قرآنِ شریٖفَس تفاسیٖر چھُ آسان پوٚرمُت، تیوٗت چھُ آسان یِہوٚے أمۍ پوٚرمُت۔ تِکیٛازِ اَتھ چھُ لین دین قرآنِ شریٖف کٮ۪ن حروٗفَن سۭتۍ۔ کَتھ سۭتۍ؟ قرآنِ شریٖفٕکۍ حروٗف چھِنہٕ عام عربی حروٗف آسان کینٛہہ۔ نہ تران فِکرِ، یوٚتام نہٕ أمِس یہِ شٲعری آسہِ تٔمۍ عرب شعراہن ہُنٛد یوٚتام نہٕ أمۍ پوٚرمُت آسہِ، جاہلیتُک شٲعری یوٚتام نہٕ أمۍ پوٚرمُت، جہالتس منٛز کم کم شعر ٲسۍ، شٲعر ٲسۍ الفاظ کران استعمال، سُہ تھوٚو مدِ نظر خۄدایَن، تَمی انداز کوٚر خۄدایَن قرآنِ مجیٖد نٲزِل حضرت رسول کریٖمس۔ صلی اللہ علیہ وسلم۔ اَمہِ ییٚلہِ بوٗز صفیہ بنت عبدالمطلب رضی اللہ تعالیٰ عنہا، اَمی دیُت آلو۔ مرثیہ کیٛاہ گٔے؟ ییٚمہِ ساتہٕ کانٛہہ دُنیا منٛز نیرِ، اَمہِ پتہٕ پٔرٕکھ تٔمۍ سٕنٛدۍ اوصاف۔ اَتھ چھِ وَنان مرثیہ اردو پٲٹھۍ، مگر عربیَس منٛز چھِس وَنان رثا، رے ثا الف ہمزہ۔ اَمی پوٚر رثا، اَمی دِتۍ آلو، کرٛٮ۪کہٕ دِژَن۔ الا یا رسول اللہ قد کنت رجانا۔ مگر ییٚتٮ۪ن چھُ یہِ، کیٛاہ چھُ، ییٚمہِ ساتہٕ انتقال گژھِ، اَمہِ پتہٕ پَرو تٔمِس متعلق کینٛہہ اشعار۔ یہِ چھُ وٕچھُن گۄڈٕ یہِ کَس متعلق آو پَرنہٕ، بیٚیہِ کَمہِ انداز چھُ۔ اَدٕ ہیٚکہِ طالبِ علم ؤنِتھ، یہِ چھا ذم کِنہٕ یہِ چھُ نوحہ کِنہٕ چھُ مرثی۔ شٲعرانہٕ اندازس منٛز ییٚلہِ أمۍ پوٚر، توٚگ بوزُن علمہٕ والٮ۪ن، گۄنمات والٮ۪ن، یہِ چھےٚ مرثی۔ کیٛاہ چھےٚ؟ أتی پوٚر أمۍ پتہٕ، کیٛاہ اوسُس نامِ مُبارک؟ صفیہ۔ صفیہ بنت عبدالمطلب۔ عبدالمطلب گوٚو بٔڈِ باب نبی صٲبس۔ کوٗر تٔمۍ سٕنٛز گٔے صفیہ۔ نبی صٲبس گٔے تیٚلہِ یہِ۔ الا یا رسول اللہ قد کنت رجانا وکنت بنا برا ولم تکن جافیا۔ اَسہِ ٲسِو توتہِ تُہۍ اُمید یا رسول اللہ۔ اَدٕ ترٛوو پردٕ، تُہۍ حض ٲسِو نہٕ زانٛہہ اَسہِ خٲلی کڑان یا رسول اللہ۔ پۄپھ چھِ دِوان گوٲہی نبی سٕنٛدِ سخاوتٕچ، نبی سٕنٛدِ گۄڈٕ حیاتٕچ۔ حیاتٕچ گوٲہی کِتھ کٔنۍ دِژ پۄپھِ؟ أمۍ پوٚر یا رسول اللہ۔ أمِس پتہٕ تَگہِ یہِ بوزُن، یِم چھِ حروٗفِ ندا، یہِ چھُ گرامر۔ کیٛاہ چھُ؟ گرامر۔ گرامر۔ یہِ تَگہِ تَس بوزُن، واریاہ آسہِ پوٚرمُت عربی زبانہِ پٮ۪ٹھ، آسٮ۪س دسترس، خۄدا آسٮ۪س کھوٚتمُت کُنہِ حرفس۔ مکمل تہٕ کامل بنوو خۄدایَن علمُک حضرت محمد رسول اللہ۔ وکنت بنا برا ولم تکن جافیا۔ ژٕ نہ حض اوسُکھ نہٕ خٲلۍ کڑان زانٛہہ، کٲنٛسہِ مظلوٗمس اوسُکھ نہٕ دَکہٕ دِوان، یا رسول اللہ۔ کان علیٰ، وۄنۍ کران پنُن بیان پۄپھ لالہٕ۔ کان علیٰ قلبی لفقدی یا رسول اللہ۔ محسوٗس حض چھُم گژھان، ودان چھسے یا رسول اللہ۔ ییٚتٮ۪ن اوسُم نہٕ یِتھ پٲٹھۍ آسان، روبرو اوسے کران کلام۔ من الہم والاحزان صخرا ملاقیا۔ غمُک پہاڑ حض پیوم یا رسول اللہ۔ مگر چارٕ چھُنہٕ پۄپھٕ لالس صبر کرنس کینٛہہ۔ یہِ کمہِ پٮ۪ٹھ مرثی؟ یہِ حض چھُ اکھ برابر یِمن 67 مصرن ہٕنٛز، یِم تۄہہِ بوٗزِو تُہۍ یِم زٕ مصر، ترٛےٚ مصر۔ یہِ پوٚرُس تۄہہِ، گوٚو گۄڈٕنیُک یہِ مرثی ییٚمہِ پٲٹھۍ۔ تَمہِ پتہٕ ییٚلہِ بوٗز حضرت زہرا، کمہِ بوٗز؟ أمۍ سٕنٛدۍ بنٲو أڑہن، پرٕ بہٕ شوقہٕ سان۔ أمۍ تہِ پٔر مرثی۔ کم تہِ پٔر؟ حضرت زہرا۔ ؤنِو حض۔ فاطمہ الزہرا۔ فاطمہ الزہرا، فاطمہ جانِ رسول ہاشمی، فاطمہ جانِ رسول ہاشمی، فاطمہ شانِ رسول ہاشمی، فاطمہ شانِ رسول ہاشمی۔ ییٚلہِ بوٗز، أمۍ دیُت آلو، مرثیُک آلو دیُت فاطمہ زہران پننِس بابس، سٲنِس نبیَس، حضرت رسول کریمس۔ سٲری پٔرِو صلی اللہ علیہ وعلی آلہ وصحبہ۔ أمۍ کیٛاہ کوٚر؟ ما زال من شم تربۃ احمدی۔ آیوا حجرہ مبارکہ منٛز۔ وٕچھوا میٲنِس بابہٕ سُنٛد میٚژ، وٕچھوا میٲنِس بابہٕ سُنٛد خاکِ مدینہ اصلی ییٚتٮ۪ن تشریف تھاوِ قیامتس تام۔ شم، سونٛگا، وٕچھوٕ ہیٚژوٕ مُشِک۔ الا یشم مدی الزمان غوالیا۔ اے لوٗکو، قیامتس تام وٕچھِو نہٕ یُتھ خوشبوٗ، یُس خوشبوٗ تُہۍ وٕنکیٚس وٕچھان چھِو روضہ مطہرٕ منٛز یُس نیران چھُ۔ کۄس پران مرثیہ؟ حضرت فاطمہ الزہرا علیہ السلام۔ پتہٕ دِوان آلو لوٗکن، وۄنۍ روٗزُس بہٕ، وۄنۍ روٗزُس پتھ کُن۔ بہٕ کیٛاہ وَنہٕ پَنُن، اے میٛانیو دوستو، نبی میٛٲنِس بابہٕ سٕنٛدیو اُمتیو؟ صبت علی مصائب لو انہا، مےٚ ہا پیٚیہِ تیٖتۍ مُصیٖبت لۄکچارٕ پٮ۪ٹھ۔ کۄس فرماوان؟ یہِ اوسُم وۄنۍ پَرَے۔ صبت علی مصائب لو انہا، کۭتیاہ مُصیٖبت پیٚیَم۔ صبت علی الایام صرنا لیالیہا، اگر دۄہس پٮ۪ن، منٛگنٮ۪ن پٮ۪ن، منٛگنٮ۪ن گژھِ انہِ گٹہِ۔ اگر صُبحٲے بیٚیہِ چاش کہِ وقتہٕ یہِ غم یُس مےٚ پیوٚو، اتھ گژھِ سٲرسٕے لوٚر بار، انہِ گٹہِ، انہِ گٹہِ گژھِ سٲرسٕے کایناتس، یِم مےٚ پتہٕ غم پیٚیہِ۔ صبت علی الایام صرنا لیالیہا۔ اگر اتھ دۄہلہِ پٮ۪ن، دۄہلہِ گژھِ، منٛگنٮ۪ن گژھِ شام، یِم مےٚ مُصیٖبت پیٚیہِ۔ کۄس فرماوان؟ یہِ گٔے مرثیہ۔ یہِ گٔے مرثیہ۔ یُس نوحہ کوٚر گۄڈٕنیتھٕے شروٗعاتس اندر رسول خدا۔